یِم وتن صفٲیی کرن وٲلۍ، تِم چھِ محترم تہٕ معزز، یِمن تُہۍ شیخ ونان چھِو۔ یِم وتن صفٲیی کران آسان، تِم تہِ چھِ پننِس مٲلِس ماجہِ ہٕنٛدۍ گوٚبٕرۍ، تِم تہِ چھِ ماجن ہٕنٛدۍ لال تہٕ ماجن ہٕنٛدۍ ٹٲٹھۍ، یُتھ نہٕ تِمن ژٕ حقارتٕچ نظر آسکھ کران۔ آب چاناو۔ بظٲہِر چھُ باسان اَسہِ آب کُس چیٖزا چھُ۔ بہٕ چھُس بٲتل ہٮ۪وان 10 رۄپیَن مٔلۍ۔ 10 رۄپیَن ہٕنٛز بٲتل تہِ وٲژ غالباً 20 کِنہٕ 30 رۄپیَن۔ أسۍ چھِ ترٛیشہِ بٲتل مٔلۍ ہٮ۪وان، أڑ ہن چھِ چٮ۪وان، أڑ ہن ژھٕنان دٲرتھٕے دارِ کِنۍ۔ گاڑِ منٛز آسان پکان، أسۍ چھِ چٮ۪وان أنٛدرٕ کَنٮ۪تھ مُختٔلِف چیٖز، ژھۄٹھ ترٛاوان نٮ۪بر۔ میانیو عزیٖزو، وَتہٕ مہٕ کٔرِو خراب، وَتہٕ مہٕ کٔرِو تُہۍ خراب۔ یِم وتن صفٲیی کرن وٲلۍ، تِم چھِ محترم تہٕ معزز، یِمن تُہۍ شیخ ونان چھِو۔ یِم وتن صفٲیی کران آسان، تِم تہِ چھِ پننِس مٲلِس ماجہِ ہٕنٛدۍ گوٚبٕرۍ، تِم تہِ چھِ ماجن ہٕنٛدۍ لال تہٕ ماجن ہٕنٛدۍ ٹٲٹھۍ، یُتھ نہٕ تِمن ژٕ حقارتٕچ نظر آسکھ کران۔ ژٕ چھُکھ گاڑِ منٛز کھٮ۪وان چیٖز، ژھۄٹھ چھُکھ ترٛاوان دارِ کِنۍ نٮ۪بر۔ گاڑِ منٛز چھُکھ کھٮ۪وان کیل، دٮ۪ل چھُکھ ترٛاوان گاڑِ منٛز نٮ۪بر۔ دَپان چھُکھ، اَمہِ خٲطرٕ چھِ مُلٲزِم۔ ٹھیٖک چھُ، اَمہِ خٲطرٕ چھِ گورمنٹن تھٲومٕتۍ مُلٲزِم، حکوٗمتن تھٲومٕتۍ مُلٲزِم۔ مگر معاملہٕ چھُ، ژٕ تہِ کر تِمن سۭتۍ اِنصاف۔ گرمی ہٕنٛز تٔپِش تھاو یاد، گرمی ہٕنٛز شدت تھاو یاد۔ ژٕ چھُکھ اے سی یَس تل، ژٕ چھُکھ فینس تل بِہِتھ آسان، مگر یُتھ ییٚمِس 10 پٮ۪ٹھ 4 تام چھِ ڈیوٹی آسان یَتھ نٔنِس تاپس تحت۔ أسۍ گژھو اکھ أکِس معاوِن بنٕنۍ، أسۍ گژھو اکھ أکِس مددگار بنٕنۍ۔ اَمہِ آب چاناونہٕ سۭتۍ چھُ مغفرت تہِ گژھان۔